وٕنکیٚنس تتھ جایہِ قیام کرُن یتھ جایہِ ظلم گژھِ انسانیتس پٮ۪ٹھ، یتھ جایہِ انسان مظلوم یی بناونہٕ، یتھ جایہِ عصمت یی تار تار کرنہٕ، یتھ جایہِ انسانیت یی انسانیت کہِ پٹرِ پٮ۪ٹھ بہتر والنہٕ، یتھ منٛز لۄکٕٹۍ بچہِ یِن، لۄکٹٮ۪ن بچن پٮ۪ٹھ یی ظلم کرنہٕ، تتھ جایہِ چھُ حسین قیام کران۔ امام عالی مقام علیہ الصلوۃ والسلام ییٚمہِ ساتہٕ درٛاے، وۄنۍ ٲسۍ مکس منٛز تہِ، مدیٖنہٕ منٛز درٛاے، مکہٕ وٲتۍ، مکس منٛز ٲسۍ امام عالی مقام علیہ الصلوۃ والسلام۔ مکس منٛز ٲسۍ خطوطن پٮ۪ٹھ آے خطوط، امام عالی مقام، تُہۍ أنِو سانہِ ہدایت خٲطرٕ تشریف کوفس منٛز۔ امامس چھِ ذمہ دٲری، امامس ییٚمہِ ساتہٕ خط یِیہِ، تصدیق گژھِ کہِ اسہِ ہسا چھِ ہدایت ذمہ دٲری، پتہٕ اگر یِم روگردان تہِ گژھن، مگر امام روزِ نہٕ پتھ امہِ وِزِ کِہیٖنۍ۔ امامس چھِ ذمہ دٲری، بحیثیت امام چھِ أمِس پٮ۪ٹھ ذمہ دٲری فرض گژھان کہِ یہِ کرِ امہِ ذمہ دٲری ہٕنٛز ادایگی، یہِ اتھ ذمہ دٲری دی یہِ انجام۔ سرکار سید الشہداء حضرت امام حسین علیہ الصلوۃ والسلام ییٚمہِ ساتہٕ درٛاے، واریاہن منازلن پٮ۪ٹھ کوٚر یِمو قیام، پرٛٮ۪تھ منزلس پٮ۪ٹھ چھُ اکھ اکھ خط کران بار بار پیش امام عالی مقام، کوفہٕ کٮ۪ن لُکن اکھ میسیج دِنہٕ خٲطرٕ کہِ امام چھُ تُہنٛدِ قیادت خٲطرٕ پکان، تُہۍ روٗزِو آمادٕ، تُہۍ کٔرِو پنٕنۍ یُس تۄہہِ ذمہ دٲری چھو کہِ تُہۍ کٔرِو میون مدد، امامت کہِ ذٔریعہٕ کٔرِو تُہۍ احیائے اسلام، احیائے دین خدا کٔرِو تُہۍ، امہِ خٲطرٕ کٔرِو تُہۍ پنٕنۍ حتمی شکل پننٮ۪ن معاملاتن دِیِو تُہۍ۔ اتھ چھِ عربیت منٛز ونان اکماش۔ اکماش چھِ ونان یعنی ییٚمہِ ساتہٕ برونٛہہ کالہِ ٲسۍ لوٗکھ کینٛہہ، مطلب یۄس ابتدٲئی زندگی ٲس انسٲنیتٕچ عربہٕ کِس معاشرس منٛز، پتہٕ ٲسۍ تِم خانہ بدوش زندگی کران اختیار۔ ییٚمہِ ساتہٕ تِم خانہ بدوش زندگی ٲسۍ اختیار کران، وۄنۍ اوس یِمن آسان کُنہِ ساتہٕ ییٚتِچ ؤتھِتھ بیٚکِس جایہِ ڈیرٕ لاگُن۔ مثلاً، یِم ٲسۍ فوراً یِم ڈنڈٕ ونڈٕ والان، یِم بانسہٕ وانسہٕ والان، یِمن ٲسۍ یِم گیٚجہِ ویٚجہِ کران، جلدی پالان ٲسۍ اوٗنٹن پٮ۪ٹھ تراوان، اور یِم بورِ بستر ٲسۍ وتان جلدی جلدی، حتمی شکل ٲسۍ دِوان، یِم ٲسۍ بدلاوان پنُن یہِ جاے، گژھان ٲسۍ بیٚکِس جایہِ۔ یُس کہِ فوراً یِم ٲسۍ کران حتمی شکل پنُن اتھ معاملاتن ٲسۍ دِوان کہِ اسہِ چھُ یہِ سورُے وتُن، اسہِ چھُ اکھ نٔو جاے کرٕنۍ اختیار۔ اتھ چھِ ونان عربیت منٛز اکماش کرُن، فوراً پننہِ مقصد خٲطرٕ آمادگی اختیار کرٕنۍ۔ اتھ چھِ ونان اکماش عربیت۔ وۄنۍ چھُ ضروٗرت کہِ امام عالی مقام چھُ اتھ منٛز اکھ لفظ استعمال کران یِمن خطوطن منٛز کہِ تُہۍ کٔرِو سا اکماش امر، پننٮ۪ن امرن دِیِو تُہۍ ٲخری شکل۔ گوٚو کہِ تُہۍ روٗزِو آمادٕ کہِ حسین ابن علی علیہ الصلوۃ والسلام آو تُہنٛدِ رہبری خٲطرٕ، تُہنٛد یُس یہِ مُردٕ معاشرٕ آو بناونہٕ، اتھ زندٕ کرنہٕ خٲطرٕ چھُ حسین ابن علی پکان۔ مگر حسین ابن علی علیہ الصلوۃ والسلامس گژھِ نہٕ اتہِ اکماش امر کرنس منٛز وقت لگُن کِہیٖنۍ۔ تُہۍ گٔژھِو آمادٕ آسٕنۍ۔ تُہۍ گٔژھِو آمادٕ آسٕنۍ۔ یعنی گویا کہِ شاید چھُ امام حسین یِم الفاظ پننِس ٲخری فرزند حضرت امام زمانہ سٕنٛدِ خٲطرٕ لیکھان۔ سُہ امام زمانہ تہِ ما چھُ اَسہِ خط لیکھان وٕنکیٚن کِس یتھ دورس منٛز؟ ایھا المؤمنون، پنٕنۍ اکماش امر کٔرِو، پننٮ۪ن امرن دِیِو، پننٮ۪ن معاملاتن دِیِو حتمی شکل۔ اگر تُہۍ یژھان چھِو پنُن امام گژھو تۄہہِ قیادت کرُن، تۄہہِ گژھو تتھ شاہراہس پٮ۪ٹھ کھڑا کرُن یُس انسانیتُک اعلیٰ شاہراہ چھُ، یُس انسانیتُک اعلیٰ مقام چھُ۔ یہِ چھُ امام تۄہہِ ونان وٕنکیٚنس، یہِ چھُ امام حسین پنٕنۍ الفاظ استعمال کٔرِتھ پننٮ۪ن تمام یِنہٕ والٮ۪ن فرزندن ہٕنٛدِ خٲطرٕ اکھ سُہ قانوٗن چھُ نظم کران معین، یُس یِنہٕ وٲلِس فرزند سٕنٛدِ خٲطرٕ آسٲنی بنہِ۔ امام عالی مقام تِمن ونان، تُہۍ کٔرِو اکماش امر اور بیٚیہِ کٔرِو جدت اختیار۔ جدت چھِ ونان عربیس منٛز، اتھ چھِ زٕ الفاظ یِوان۔ اکھ گوٚو اکماش امر ییٚمہِ ساتہٕ آسہِ کرُن، اتھ چھِ ونان کہِ تۄہہِ ہسا چھو، تیٚلہِ گژھِ اکماش امر ییٚلہِ تۄہہِ منٛز جدت پٲدٕ گژھِ۔ جدت گٔے ییٚلہِ تۄہہِ منٛز سنجیدگی گژھِ پٲدٕ۔ تُہۍ سمجھو نہٕ سہل لنگٲری معاملہٕ کِہیٖنۍ۔ یتھ زمانس منٛز سمجھو نہٕ تُہۍ سہل یہِ کینٛہہ کہِ اگر وٕنکیٚنس أسۍ پننٮ۪ن معاملاتن ٲخری شکل دِمو اور أسۍ سنجیدگی سان کرو امامت کِس اصوٗلس پٮ۪ٹھ عمل۔ امام چھُ ونان، بہٕ انہٕ تشریف، مگر شرط چھُ ییٚلہِ تُہۍ اکماش امر کٔرِو، جدت کٔرِو اختیار، ہزل ترٲیِو۔ ہزل چھِ ونان لاپروٲہی کرٕنۍ پننٮ۪ن معاملاتن منٛز۔ مثلاً سہل لنگری، ول حض آز پٔر نہٕ نماز، صُبحس پرو نماز، یا آز گٔے قضا نماز، صُبحس پرو وۄنۍ وقتس پٮ۪ٹھ نماز، یا مثلاً آز چھِ وٕنکیٚنس، أسۍ کرہاو وٕنکیٚنس ظلم و استبدادس خلاف احتجاج، وٕنکیٚنس چھُنہٕ موقعہٕ کہِ مےٚ چھُ وٕنکیٚنس پنُن عیال معاش سنبھالُن، مےٚ چھِ پننہِ واریاہ ذمہ دٲری۔ اتھ چھِ ونان ہزل عربیس منٛز۔ ہزل گوٚو سُہ چیٖز یتھ منٛز انسان سنجیدگی ترک کرِ اور لاپروٲہی کرِ اختیار۔ لاپروٲہی چھنہٕ وٕنکیٚن کِس معاشرس کرٕنۍ اختیار۔ حسین علیہ الصلوۃ والسلام تُہُنٛد مشن ووت اسہِ برونٛٹھ کَنہِ یِمن حالاتن منٛز۔ وٕنکیٚنس چھِ ضروٗرت کہِ اسہِ چھُ کرُن اکماش امر، اسہِ چھِ پانس منٛز سنجیدگی کرٕنۍ۔ پٲدٕ پننٮ۪ن اجسامن منٛز، پننٮ۪ن ذہنن منٛز چھِ کرٕنۍ سنجیدگی پٲدٕ کہِ اسہِ چھُ پنُن وقتُک امام انُن پننِس زمانس منٛز برونٛٹھ کُن، تاکہِ سُہ کرِ یتھ معاشرس سۄ قیادت یُس محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم اوس کران، یُس قیادت حضرت امیر المؤمنین 4 سالہ دورِ حکوٗمتس منٛز اوس کران۔ یہِ چھِ سانہِ ذمہ دٲری وٕنکیٚنس بنان۔ کیٛاہ ییٚمہِ ساتہٕ وٕنکیٚنس تُہۍ جلوس راہِ عزا چھِو وٕچھان، کیٛاہ حسین ابن علی علیہ الصلوۃ والسلام آسیا یتھ جلوس راہِ عزاہس منٛز، کہِ سُہ آسہِ تتھ جلوس راہِ عزاہس منٛز یُس غزاہس منٛز وٕنکیٚنس تِمن ماجن تہٕ تِمن بیٚنٮ۪ن سۭتۍ پیش چھُ یِوان کرنہٕ، یتھ منٛز لۄکٕٹۍ لۄکٕٹۍ بچہِ چھِ یِوان ملبہٕ تلہٕ کڑنہٕ، تِم چھِ آسان خوٗن آلوٗدٕ گٔمٕتۍ۔ کیٛاہ حسین علیہ الصلوۃ والسلام چھُنا وٕنکیٚنس علی اصغر علیہ الصلوۃ والسلامس یُس معصوٗمس آسان تتہِ کڑان، سُہ چھُنا تتھ وقتہٕ کِس تٔمِس یزیدس خلاف تتہِ قیام کٔرِتھ؟ یا حسین علیہ الصلوۃ والسلام بیٚہیا تُہنٛدٮ۪ن یِمن جلوٗسن منٛز یِم تُہۍ عادتن تہٕ رسمن چھِو کڑان، سُہ جلوٗس ترٛایہِ یتھ منٛز اکھ جوان چھُ تہہِ تیغ یِوان برونٛٹھ کنہِ کرنہٕ، یتھ منٛز اکھ موج بیٚنہِ، أکِس ماجہِ بیٚنہِ ہٕنٛز عصمت چھِ تار تار یِوان کرنہٕ، یتھ منٛز لۄکٕٹۍ بچہِ چھِ یِوان مارنہٕ، یتھ منٛز مکان جات چھِ یِوان گِراونہٕ، یتھ منٛز زٔمیٖن آو ملبہٕ سۭتۍ قبرستان بناونہٕ۔ سون حسین کربلا آسیا چٲنِس کشمیرس منٛز تُہنٛدٮ۪ن جاین منٛز، کِنہٕ سُہ آسہِ غزاہس منٛز وٕنکیٚنس بیٚیہِ؟ کٔرِو انداز کہِ حسین ابن علی علیہ الصلوۃ والسلام کتہِ آسہِ۔ حسینس چھُ تتھ جایہِ قیام کرُن یتھ جایہِ ظلم گژھِ انسانیتس پٮ۪ٹھ، یتھ جایہِ انسان مظلوم یی بناونہٕ، یتھ جایہِ عصمت یی تار تار کرنہٕ، یتھ جایہِ انسانیت یی انسانیت کہِ پتلہِ پٮ۪ٹھ وتر والنہٕ، یتھ منٛز لۄکٕٹۍ بچہِ یِن، لۄکٹٮ۪ن بچن پٮ۪ٹھ یی ظلم کرنہٕ، تتھ جایہِ چھُ حسین قیام کران۔ حسین چھُنہٕ ییٚتی قیام کٔرِتھ کِہیٖنۍ۔ حسین چھُ امریکہس اندر قیام کٔرِتھ تِمن جوانن سۭتۍ، یِم جوان 3500 جوان چھِ وٕنکیٚنس جیلن منٛز زندگی بسر کران۔ حسین چھُ تِمنٕے جاین وٕنکیٚنس موجود۔ حسین چھُ برطانیہس منٛز موجود تِمن جوانن سۭتۍ، یِم غیر مسلم چھِ، یِم یہود چھِ، یِم نصرانی چھِ، یِم عیسائی چھِ، مگر انسانیتٕچ آواز بلند کرنہٕ خٲطرٕ آیہِ تِم جیلن منٛز قید کرنہٕ۔ تِمن سۭتۍ چھُ حسین قیام کران۔ نعرہ حیدری۔ حسین سٕنٛدۍ اغراض و مقاصد سمجھنٕچ کوٗشِش کٔرِو۔ أسۍ ٲسۍ آز گوٚو 1400 ؤری پٮ۪ٹھ تِمن ہٕنٛدۍ مرہوٗنِ منت، یِمو یا حسین یا حسین کران یہِ عزادٲری اَسہِ حوالہٕ کٔر۔ مگر عزیزو، یہِ عزادٲری چھِ وٕنکیٚنس تِمن حوالہٕ یِم یہِ شعور چھِ، یِم یونیورسٹین ہٕنٛدۍ فارغ طالب علم چھِ، یِم سکالر چھِ، یِم بڑٮ۪ن بڑٮ۪ن پوسٹن پٮ۪ٹھ کٲم چھِ کران علم کِس بنیادس پٮ۪ٹھ، ان کی ذمہ داری بنتی ہے کہ وہ معاشرے میں آئے اور حسین کی نصرت کے لیے اپنے کو حاضر کریں۔ تہٕ اَسہِ بنان ذمہ دٲری، یہِ چھُنہٕ بیٚیہِ کٲنٛسہِ ذمہ دٲری کِہیٖنۍ۔ حسین ابن علی علیہ الصلوۃ والسلام بیٚیہِ نہٕ عرب کٮ۪ن تِمن بدکارن تہٕ بے ایمانن منٛز، یِم غزاہس مقابلس منٛز زبان تہِ چھِنہٕ کھولان کِہیٖنۍ اور خٲلی چھِ خاموشی سان وٕچھان اتھ کیٛاہ چھُ بنان۔ یِم چھِ تِمے خاذلین یِم کوفس منٛز ٲسۍ امام حسینس وٕچھان، تہہِ تیغ گژھان، یِم امام حسین سُنٛد سفیر حضرت مسلمس ٲسۍ تہہِ تیغ۔